بِسْمِ الرحمن الرحیم. اَسلامُ علیکُم. ویلکَم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما. آز بَناوو أسۍ ہاکھ تہٕ ٹھوٗل. ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز دِزیو اَسہِ پَنُن فیٖڈ بیک. چلو أسۍ کَرو وۄنۍ أزِکہِ ویٖڈیو سِٹاٹ. اِنگیٖٹھی پٮ۪ٹھ نی اَسہِ یَپٲرۍ یہِ کَڑٲے. اَتھ منٛز چھِ اَسہِ یِم ٹھوٗل تھٲومٕتۍ اٮ۪ڈ کٔرِتھ. یِمن ٹھوٗلن آیہِ ییٚتٮ۪س گرٛٮ۪کھ. یِم گٔے اَصٕل پٲٹھۍ بویِل. یَپٲرۍ نیوٗ اَسہِ یہِ ہاکھ. یہِ چھَلو أسۍ اَصٕل پٲٹھۍ ییٚتٮ۪س. یَتھ کَڑایہِ منٛز ترٛاوو أسۍ تیٖل. تیٖل گوٚو ییٚتٮ۪س گَرم. اَتھ منٛز کَرو أسۍ یِم ٹھوٗل اٮ۪ڈ. یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے. ییٚتٮ۪ن کَرو أسۍ یِمَن لاسٹَس پٮ۪ٹھ لیٚدرِ چَمچہٕ اَکھ اٮ۪ڈ. یِم ٹھوٗل گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے. أسۍ کَڑہوکھ اَمہِ تِلہٕ منٛز یِم نٮ۪بَر. یِم تھاوہوکھ أسۍ أکِس پَلیٹَس منٛز. یَپٲرۍ نیوٗ اَسہِ بانہٕ دانَس پٮ۪ٹھ. اَتھ منٛز ترٛوو اَسہِ تیٖل. وۄنۍ کٔرۍ أسۍ اَتھ منٛز یِم گَنٛڈٕ اٮ۪ڈ. یِم گَنٛڈٕ گٔے ییٚتٮ۪س ہلکہٕ فرٛاے. وۄنۍ کَرو أسۍ اَتھ منٛز یہِ ہاکھ اٮ۪ڈ. ہاکَس تہٕ گَنٛڈَن دِمو أسۍ 5 پٮ۪ٹھ 8 مِنَٹ تٔلیُن. ہاکَس لوٚگ اَصٕل پٲٹھۍ تٔلیُن ییٚتٮ۪س. ییٚتٮ۪ن ترٛوو اَسہِ وۄنۍ اَتھ آبہٕ لیٖٹَر اَکھ. وۄنۍ ترٛاوو أسۍ اَتھ کینٛہہ مَصالہٕ. اَسہِ نیوٗ ییٚتٮ۪ن ثوبوٗد بٲدیان. لیٚدرِ چَمچہٕ 1/2 گَرَم مَصالہ پاوڈَر چَمچہٕ 1 مَرژٕوانٛگَن چَمچہٕ 1 بیٚیہِ ترٛاوہَس نُن چَمچہٕ 1/2. اَمہِ مٔزیٖد چھِ اَسہِ نِمُت یہِ سَبٕز ٲل تہٕ بیٚیہِ بٔڑٕ ٲل. یِم تہِ کَرِ اَسہِ اَتھ اٮ۪ڈ. وۄنۍ پرٛارو أسۍ یوٚتامَتھ اَتھ گرٛٮ۪کھ یِیہِ. تُہۍ ہیٚکِو وٕچھِتھ یَتھ آیہِ ییٚتٮ۪س گرٛٮ۪کھ. وۄنۍ کَرو أسۍ اَتھ یِم ٹھوٗل اٮ۪ڈ لاسٹَس پٮ۪ٹھ. یِم کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس اَتھ ہاکَس سۭتۍ تہٕ پرٛارو أسۍ وۄنۍ 15 پٮ۪ٹھ 20 مِنَٹ یوٚتام اَمِچ یہِ گرٛیوی رِڈیوٗس گژھِ. 15 پٮ۪ٹھ 20 مِنَٹ بعد وول اَسہِ یہِ پَتھَر. تُہۍ ہیٚکِو وٕچھِتھ یہِ رٮ۪سِپی سٲنۍ چھِ بِلکُل تیار گٔمٕژ تہٕ اَمِچ گرٛیوی تہِ چھِ رِڈیوٗس گٔمٕژ. ہاکھ تہِ چھُ پرٛاپَرلی ٹٮ۪نڈَر گوٚمُت ییٚتٮ۪س. ییٚتٮ۪ن کَرو أسۍ یہِ رٮ۪سِپی وۄنۍ بَتَس سۭتۍ سٔرٕو. وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سون أزِکہِ ویٖڈیو آسِوٕ پَسنٛد آمُت سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرایب. ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر. کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز دِزیو اَسہِ پَنُن فیٖڈ بیک. اللہ حافِظ.